شیخ نور الدین، سٲری پٔرِو، رحمت اللہ۔ وقتٕچ نماز چھے تختس رندو، وقتٕچ نماز چھے بندگی۔ بے وقت نماز چھے مذاق تہٕ خندو، بے وقت نماز چھے شرمندگی۔ آلو بوٗز برابر 200۔ آلو بوٗز برابر 100 چوٗلہٕ یِم بسن تہٕ لسن، محفوٗظ تھٲینو پروردگار۔ بچٲینو آفات و بلیاتو نِش پروردگار۔ کٔرنو پننِس رحمتس منٛز جاے۔ آمین۔ سٲرسٕے عالمِ اسلامس تہٕ عالمِ انسانیتس کٔرِن پنٕنۍ حفاظت پروردگار۔ مگر ژٕ کیازِ دِکھ جواب؟ لا حول ولا قوة الا باللہ۔ میٲنۍ عقل چھِ ونان، ییٚلہِ بہٕ سونٛچان چھُس، غور گژھِ کرُن۔ بہٕ تہِ چھُس سونٛچان، تُہۍ تہِ سوٗنٛچِو۔ میٲنۍ عقل چھِ ونان، جواب گوٚژھ آسُن حی علی الصلاۃ، حی علی الفلاح وِزِ لبیک، بہٕ چھُس حٲضِر، بہٕ چھُس۔ عقل چھَنہ ونان یی؟ یہِ چھُس بہٕ پنٕنۍ عقل تۄہہِ باوان۔ مگر دیٖن چھُ ونان نہ، ژٕ ؤنۍ زِ لا حول ولا قوة الا باللہ۔ اتھ آلوس ہیٚکہِ نہٕ کانٛہہ احاطہٕ کٔرِتھ، نہ ہیٚکہِ اتھ آلوس عملی جامہٕ پہنٲیِتھ کٕہٕنۍ مسلمان توٚتام۔ ولا قوة الا باللہ۔ نہ ہیٚکہِ اتھ آلوس وٲتِتھ، نہ ہیٚکٮ۪س عملی طور جواب دِتھ، یوٚتام نہٕ چون مدد آسہِ شٲمِل۔ یوٚتام نہٕ چون۔ مسجد منٛز اژان اژان ہیٚچھنٲیِکھ بسم اللہ۔ بہٕ سی نہٕ پننہِ قوت سۭتۍ اندر اژان۔ بہٕ سی چانہِ کرمہٕ سۭتۍ، چانہِ فضلہٕ سۭتۍ، چانہِ رحمت سۭتۍ اندر اژان۔ مگر ہیٚچھنووُس یہِ دٔچھُن کھۄر اندر ژانُن رسول اللہ صلی اللہ علیہ وسلم۔ لہذا چھِ سی اندر اژنہٕ وِزِ تہِ پنُن محسن اعظم صلی اللہ علیہ وسلم متعلق دعا کران، تس کٔرزِ پنٕنۍ سلامتی عطا، تس کٔرزِ پنٕنۍ رحمت عطا۔ مگر بہٕ اژن وول چھُسی دعا کران، واغفر لی ذنوبی، مےٚ چھُے تان، مےٚ چھُے جسم گۄناہو سۭتۍ بٔرِتھ۔ وافتح لی ابواب رحمتک، مےٚ گۄناہ گار سٕنٛدِ خٲطرٕ کھوٗلزِ پننہِ رحمتٕکۍ۔ فرمووُکھ، ہیٚکِو نہٕ توٚتام نیکی کٔرِتھ۔ امہِ کھۄتہٕ وضاحت کٔرٕکھ بیٚیِس حدیثس منٛز، یُس سنن ترمذی کہِ حوالہٕ، یتھ راوی چھُ حضرت انس بن مالک رضی اللہ تعالیٰ عنہ۔ فرمان، کان رسول اللہ صلی اللہ علیہ وسلم یکثر ان یقول، ٲسۍ کثرت سان یہِ منگان، یہِ پران۔ پرن وول چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اتھ چھِ واریاہ راوی اتھ حدیثس۔ عبداللہ ابن مسعود تہِ چھُ اکہِ طرقہٕ امیُک راوی۔ ام سلمہ تہِ چھِ بیٚیہِ طرقہٕ امہِ حدیثٕچ راوی۔ فرمان، ییٚلہِ تہِ میٲنِس حجرس منٛز ٲسۍ یِوان، ضروٗر ٲسۍ یِم الفاظ کران بیان، یا مقلب القلوب، اے دل پھرن والے رب، اے دلن پٮ۪ٹھ راج کرن والے رب، اے دلن الٹ پلٹ کرن والے رب، ثبت قلبی علی دینک، میون دل مبارک تھٲیزن ثٲبت قدم دینس پٮ۪ٹھ۔ کتھ پٮ۪ٹھ؟ حضرت انس بن مالک فرماوان رضی اللہ، فقلت یا رسول اللہ صلی اللہ علیہ وسلم، اسہِ ییٚلہِ کان یکثر یقول، اسہِ ییٚلہِ کثرت سان وٕچھ یہِ پران، یا مقلب القلوب ثبت قلبی علی دینک، یِم ٲسۍ غور کران، یِم ٲسۍ زانن وٲلۍ، یِمو ووٚن ربن چھُ ووٚنمُت، لیغفر لک اللہ ما تقدم من ذنبک وما تأخر ویتم نعمتہ ویہدیک صراطا مستقیما۔ یِمو ووٚن قرآن چھُ یاسین والقرآن الحکیم انک لمن علی صراط۔ مگر رسول اللہ صلی اللہ علیہ وسلم چھِنہٕ یہِ شاید پننہِ خٲطرٕ منگان کینٛہہ۔ اسہِ کوٚر یورٕ عرض، آمنا بک وبما جئت بہ۔ اسہِ اوٚن نہ حض تۄہہِ پٮ۪ٹھ ایمان، بیٚیہِ یہِ تُہۍ ہٮ۪تھ آیِوٕ۔ تِم کیٛاہ آیہِ ہٮ۪تھ؟ زٕ چیٖز۔ تِمو کٔژ چیٖز أنۍ؟ لڑایہِ تہٕ جھگڑٕ بغٲر، یی چھُ دیٖن۔ سمجھنٕچ چھِ کوٗشِش کران۔ تِمو ووٚن پانے، "ترکت فیکم ثقلین"۔ تِمو ووٚن پانے، "انی تارک فیکم الثقلین"۔ تِمو ووٚن پانے، "ترکت فیکم امرین"۔ تِمو ووٚن پانے، "الا انی اوتیت الکتاب ومثلہ معہ"۔ خبردار، مےٚ آیہِ اکھ کتاب دِنہٕ، بیٚیہِ کتابہِ ہیوٗ بیٛاکھ چیٖز۔ زٕ چیٖز آسیو بہٕ تۄہہِ کُن ہدایتُک ذٔریعہٕ ہٮ۪تھ۔ اور روٗزِو ہدایتس پٮ۪ٹھ۔ چِنہِ گُنٛڈ چھا؟ کنٮ۪لوَن چھا؟ بانڈرپوٗر چھا؟ اسوُر چھا؟ بیوُر چھا؟ چِنہِ وُڈٕر چھا؟ دٔچھُن پوٗر چھا؟ کھووُر پوٗر چھا؟ گام چھا؟ قصبہٕ چھا؟ تُہۍ روٗزِو ہدایتس پٮ۪ٹھ کوٚت تام؟ ما ان تمسکتم بہما، یوٚتام تُہۍ یِمن دۄن چیٖزن کٔرِو مضبوٗطی سان۔ یتھ ونن وٲلۍ ووٚن چھُ رہبر مومنن واللہ، کتاب اللہ، رسول اللہ۔ یُس تہِ مسلہٕ ژےٚ درپیش چھُ، یُس تہِ چیٖز ژےٚ ضروٗرت چھُ، ژےٚ کُکُن چھُے گژھُن؟ چھُ رہبر مومنن واللہ، کتاب اللہ، رسول اللہ۔ یہِ یِم ترٛاوَن چھِ تِم گمراہ، کتاب اللہ، رسول اللہ۔ أکسٕے پٮ۪ٹھ تہِ پکن وول نہٕ کامیاب، برابر دۄن پٮ۪ٹھ پکن وٲلۍ کامیاب۔ چھُ قرآن حکم فرماوان، طریقت مصطفیٰ ہاوان۔ کرُن کیٛاہ کیٛاہ، پرُن کیٛاہ کیٛاہ، کتاب اللہ، رسول اللہ۔ وۄنۍ یِم نعرٕ چھِ دِنہٕ یِوان، شریعت طریقت گوٚو حقیقت، معرفت کنتھو، یِہے چھے وحدتٕچ درگاہ، کتاب اللہ، رسول اللہ۔ یہِ تُہۍ ہٮ۪تھ آیوٕ، اَسہِ اوٚن نہ حض تتھ ایمان؟ اَسہِ اوٚن نہ حض تُہنٛدِ ذاتِ مبارکس پٮ۪ٹھ ایمان؟ فہل تخاف علینا، وٕچھ الفاظ، فہل تخاف علینا، یُس تُہۍ یہِ بار بار چھُو منٛگان، ثبت قلبی علی دینک، ثبت قلبی علی دینک، فہل تخاف علینا، تۄہہِ چھا حض اَسہِ متعلق خوف؟ یِم گٔژھۍ نہٕ ڈلٕنۍ، یِم گٔژھۍ نہٕ ہٹٕنۍ، یِم گٔژھۍ نہٕ ژلٕنۍ، یِمن گوٚژھ نہٕ دیٖن راوُن۔ فہل تخاف علینا، تۄہہِ چھا حض اَسہِ سۭتۍ ہُنٛد خوف؟ تۄہہِ چھا حض اَسہِ متعلق ڈر؟ تۄہہِ چھا حض اَسہِ متعلق خدشہٕ؟ اللہ اکبر۔ یہِ کُس چھُ ونان؟ حضرت انس بن مالک رضی اللہ تعالیٰ عنہ، صحابو کوٚر یہِ بیان در خدمت محمد رسول اللہ۔ قال نعم، آ، مےٚ چھُ تۄہہِ متعلق خوف، آ، مےٚ چھُ تۄہہِ متعلق ڈر۔ تُہۍ گٔژھِو ثٲبت قدم۔ کیازِ ان القلوب كلها بين اصبعين من اصابع الرحمن كقلب واحد يقلبها، وفي رواية يصرفها حيث يشاء۔ لوٗکو، تمام اولادِ آدمن ہٕنٛدۍ دِل چھُ رب العالمین سٕنٛدٮ۪ن دۄن انگُشتانِ مبارکن منٛز۔ أکِس رِوایتس منٛز كقلب واحد، اکہِ دِلٕکۍ پٲٹھۍ، يقلبها، پھِران چھُ یِمن دِلن یِتھ پٲٹھۍ یژھان چھُ تہٕ ربس منٛگزیو ہمیشہِ، پروردگارا سون دِل تھٲوزِ ہمیشہِ اطاعت و فرما بردٲری اندر۔ یُتھ نہٕ سٲنِس دِلس کُنہِ طریٖقہٕ، اللہ بچٲیِن تمہِ نِش، کُنہِ قٕسمٕچ گرٛاے گژھِ، ژھاے گژھِ، کٲشِرۍ الفاظ چھُس بہٕ کران استعمال، گرٛاے گژھِ، ژھاے گژھِ۔ واریاہ لُکھ چھِ از ونان، أسۍ ٲسۍ سخ اجتماعن گژھان، مگر اسہِ گٔیہِ وۄنۍ تسلے یِمن اجتماعاتن ہٕنٛدۍ۔ بہٕ اوسُس سخ درسِ قرآنس بیہوان، مگر مےٚ گٔیہِ وۄنۍ، تٔمِس چھِ ژھاے گٔمٕژ دِلس، سُہ چھُ ووتمُت تبٲہی ہٕنٛدِس دہانس تام۔ واریاہ لُکھ ٲسۍ ونان، بہٕ اوسُس سخ سنان اتھ مسجد شریفس تہٕ درسگاہس، مگر مےٚ گٔیہِ وۄنۍ تسلیہ، وۄنۍ چھُس نہٕ بہٕ مسجدِ ہُنٛد دروازے زانان۔ انا للہ و انا الیہ ہو گیا۔ اس کی کشتی پار نہیں ہوئی، اس کی کشتی الٹ گئی، وہ تباہی کے دہانے پر پہنچ گیا، کیونکہ استقامت چھنہٕ پانس تام۔ ییٚلہِ رۄب دِل چھُ پھیران، تیٚلہِ چھُ مزٕ یِوان ایٖمانس، تیٚلہِ چھُ مزٕ یِوان قرآن بوزنس، تیٚلہِ چھُ مزٕ یِوان اجتماعس، تیٚلہِ چھُ مزٕ یِوان درسِ حدیثس، تیٚلہِ چھُ مزٕ یِوان نمازِ، تیٚلہِ چھُ مزٕ یِوان تلاوتس۔ اسہِ لوٚگ صرف لپٹن چاے مزٕ، پیسٹری مزٕ، اسہِ لوٚگ لڈوہس مزٕ، اسہِ لوٚگ ٹافی تہٕ آیس کریمس مزٕ، مگر یُس مزٕ ایٖمانُک اوس، یہِ ہسا گوٚو پوٚز، زیٚوِ پٮ۪ٹھ چھُ ٹیسٹ بڑس۔ یہِ ہسا گوٚو پوٚز، ییٚتہِ چھُ ژۄکیر تہٕ موٚدُر پرٛزناوان۔ کتھٮ۪نس؟ مگر بیٛاکھ مزہ چھُ ذاق طعم الایمان۔ لوٚب ایٖمانُک مزٕ تٔمۍ، من رضی باللہ ربا وبالاسلام دینا وبمحمد صلی اللہ علیہ وسلم نبیا۔ فرمان، مزٕ لوٚب ایٖمانُک تٔمۍ یُس خۄش۔ پزے چھا میون سینہٕ تہِ مُژرومُت ربن؟ بہٕ چھُسا دۄہس راتس گوٲہی دِنہٕ وول، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ۔ أمِس چھُ پتہٕ عبادتس مدٕ لگان۔ یہِ ییٚلہِ گنٹس چھُ واز بوزان، أمِس چھُ سکوٗن یِوان، قرار یِوان۔ اور أمِس چھُنہٕ پتہٕ پیشن پرنہٕ برونٛٹھ بتس مزٕ لگان۔ أمِس چھُنہٕ پتہٕ دِگر چاے چنس، دِگر نماز پرنہٕ برونٛٹھ مزٕ لگان۔ اگر أمِس کُنہِ ساتہٕ نمازِ گژھِ ژیر، أمِس چھُ وجوٗد تھر تھراوان۔ یہِ کیفیت چھُنہٕ روزان دۄن دۄہن۔ واعبد ربک حتی یأتیک الیقین۔ یاد تھٲیِو، وعدٕ چھُ ربن دیُتمُت فرشتن ہُنٛد تٔمِس، ان الذین قالوا ربنا اللہ ثم استقاموا۔ یہِ نہٕ سوڈا واٹر، یہِ نہٕ دۄن دۄہن جذبہٕ، ترٛیٚیمہِ دۄہہِ پنُن پان دیُن سرد مُہرِ منٛز پیش کٔرِتھ۔ اگر اسلافو تہِ آسہِ ہے یی کوٚرمُت، تیٚلہِ کتہِ واتہِ ہا کٔشیٖرِ منٛز دیٖن؟ واتہِ ہا؟ واتہِ ہا؟ واعبد ربک حتی یأتیک الیقین۔ عبادت کٔرزِ، درسگاہ چلٲوزِ، تلاوت کٔرزِ، اجتماع کٔرزِ، پنُن پان دیزِ ایماندار پیش کٔرِتھ، عبادت گُزار پیش کٔرِتھ، نماز گُزار پیش کٔرِتھ، ذکر و اذکار وول پیش کٔرِتھ، برابر یوٚتام موتس سۭتۍ گژھِ ملاقات۔ ترٛیٚیہِ دۄہ چھِ سیرتس منٛز۔ کٔژ دۄہ؟ وۄنۍ اوس سریٖر صٲب اشارٕ دِوان۔ اشارٕ کیٛاہ اوس دِوان؟ ما یزال عبدی یتقرب الی۔ میون بندٕ چھُنہٕ قریب گژھان صرف نفسٲنی خواہشو سۭتۍ ربس۔ بندٕ چھُ قریب گژھان ییٚلہِ بندٕ کرِ فرٲیضن ہُنٛد اہتمام۔ فرٲیضن ہُنٛد، یِمن فرٲیضن منٛز چھُ اکھ فرض نماز۔ امہِ خٲطرٕ چھُ ربن کوٚرمُت بیان، مردس چھُنہٕ چارے، دۄہل ٲسۍتن یا روتل ٲسۍتن، أمِس چھُنہٕ چارے، أمِس چھُ وننہٕ آمُت، مسجد منٛز کٔرزِ نماز ادا۔ اگر مستورات تہِ ژھانڈن اجازت، اجازتہِ وِزِ ہیٚکٮ۪س نہٕ مرد کٔرِتھ منع۔ یاد تھٲیزیو، افضل، بہٕ چھُس دیٖنُک نُمایندٕ، افضل جاے کٔرٕکھ بیان گرٕ أمۍ سٕنٛدِ خٲطرٕ۔ مگر فرمووُکھ، اگر زنانہٕ اجازت ژھانڈنیو مسجد منٛز گژھنُک، لم تمنعوها، تُہۍ ہیٚکِو نہٕ زنانن مستوراتن مسجد گژھنس انکار کٔرِتھ۔ منع کٔرِتھ کینٛہہ، منع کٔرِتھ۔ وۄرثس ہٮ۪کوکھ منع کٔرِتھ، پیٖر صٲبس نِش گژھنس ہٮ۪کوکھ منع کٔرِتھ، غٲر شرعی مجلس منٛز، یتھ ونو مٲنٛزِ راتھ، ییٚتہِ تُمبکھ نارِ، ییٚتہِ مرد و زنن ہُنٛد اختلاط، أمِس ہٮ۪کو منع کٔرِتھ بازر گژھنس، کُنی سٕے زٔنِس۔ بوقتِ ضرورت ڈاکٹرس نِش ہیٚکہِ گٔژھِتھ، بازر ہیٚکہِ گٔژھِتھ، مگر خاوند، نیٚچو، مول، بوے، محرم گژھِ سۭتۍ آسُن۔ کُنی زٔنۍ نہٕ۔ کیازِ فرمووُکھ، المرأة عورة، إذا خرجت استشرفها الشيطان۔ یہِ چھو سٲرٕے قابلِ پردہ۔ ییٚلہِ یہِ گرِ چھو نیران، أمِس چھُ پتہٕ لگان شیطان، أمِس چھُ پتہٕ لگان۔ یہِ چھو نہٕ پتہٕ تُہنٛز روزان تمہِ ساتہٕ۔ مگر ییٚتہِ چھِ بدقسمتی، ییٚتہِ چھُ تمام چیٖزن ہُنٛد اجازت، صرف چھُنہٕ مسجد منٛزٕے یوت اجازت، مسجد منٛزٕے یوت اجازت۔ نتیجہٕ درٛاو، ساروی کھۄتہٕ زیادٕ یِم ہینڈی کیپڈ چھِ، ساروی کھۄتہٕ زیادٕ یِم معذوٗر چھِ، ساروی کھۄتہٕ زیادٕ یِم کمزور چھِ دینی طور، تِم کم چھِ؟ سانہِ ماجہِ۔ تہٕ اکھ صحابی چھُ مےٚ نظرِ آمُت، مےٚ یوٚتام مطالعہ چھُ، صحابہٕ صٲبو منٛز چھُ مےٚ اکھ صحابی نظرِ آمُت، ییٚمۍ عرض کوٚر، یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ چھُس نہٕ ہٮ۪کان قرآن پٔرِتھ، وۄنۍ ؤنِو مےٚ قرآن بدل کیٛاہ پرٕ بہٕ نمازِ منٛز؟ أکِس صحابی سٕنٛز چھِ مےٚ روایت میلان۔ کٔمۍ سٕنٛز؟ یوٚتام مےٚ مطالعہ چھُ، اگر دوٚیِم تہِ آسہِ، تُہۍ ؤنۍزیو مےٚ، کیٛازِ بہٕ چھُس طالبِ علم۔ تٔمِس صحابیَس کٔرٕکھ باوتھ، ژٕ ہیٚککھ یوٚتام ژٕ قرآن یاد کَرکھ، توٚتام ہیٚککھ ژٕ پٔرِتھ سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر ولا حول ولا قوة الا باللہ۔ بس۔ العظیم نا؟ یہِ چھُ دیٖن۔ اگر أسۍ پنُن الفاظ رلٲوۍ، وُنہِ پرو نماز۔ کیٛاہ پرو؟ کھۄفتن اگر زِندٕ تھٲوۍ رۄبن۔ نمازِ پتہٕ چھِ أسۍ کران ذِکِر، گٔژھ آسٕنۍ انفرٲدی طور۔ وۄنۍ چھِ مسجدن منٛز أسۍ کران اجتمٲعی طور۔ وۄنۍ ونہٕ نہٕ بہٕ از چیٖنۍ گُنٛڈ کٮ۪ن تُہۍ مہٕ کٔرِو۔ وۄنۍ چھُو تۄہہِ کرنٕے، یہِ نہ تُہۍ ونان چھِو أسۍ آیہِ پتہٕ وتہٕ یی کران۔ وۄنۍ کتہِ کٔرِو تُہۍ میانہِ موٗجوٗب یہِ بنٛد؟ کٔرِوا؟ مگر دیٖنہٕ موٗجوٗب اگر کٔرِو تہٕ سُہ چھُ تۄہہِ پانس تام، سُہ چھُ تۄہہِ پانس تام۔ مگر فرمووُکھ، امہِ پتہٕ پٔرۍزیو اکہِ لٹہِ اللہ اکبر، ترٛیٚیہِ لٹہِ استغفار۔ سُہ استغفار چھُ صحیح مسلم کہِ حوالہٕ، استغفر اللہ، استغفر اللہ، استغفر اللہ۔ مگر کٲشرِس چھُنہٕ رلاونہٕ بغٲر قرارہ میلان۔ یہِ چھُ رلاوان، استغفر اللہ العظیم، استغفر اللہ العظیم، استغفر اللہ العظیم۔ ییٚلہِ یورٕ ونہوس تہٕ دپان، وۄنۍ ووت نہ حظ ووٚمبر یی کران، وۄنۍ ووت ووٚمبر۔ اس لیے محض ستاوس۔ أمِس چھُ باسان یہِ گٔے ستاوٕنۍ، حالانکہ یہِ چھَنہٕ ستاوٕنۍ کینٛہہ، یہِ چھِ خٲر خٲہی۔ کیازِ؟ اگر أسۍ پنُن کانٛہہ لفظ رلاوو، یہِ گوٚو برونٛٹھ پکُن۔ اور حکم چھُ، لا تقدموا بین یدی اللہ ورسولہ واتقوا اللہ۔ برونٛٹھ نہ پٔکۍزیو، چِنہِ گُنٛڈ کیو، کنٮ۪ل ون کیو، بانڈر پورِ کیو، ویٖرِ کیو، برونٛٹھ نہ کھوٗژزیو، اتباع کٔرزیو، پتہٕ پتہٕ پٔکۍزیو۔ ییٚتھس تِمو ووٚن، استغفر اللہ۔ اگر ژےٚ رلووُتھ العظیم، یہِ گوٚو ہُرٮ۪ر۔ یہِ کیٛاہ گوٚو؟ نہ چھُ ہُرٮ۪ر کرنس اجازت، نہ چھُ چھۄنٮ۪ر۔ تٔتھی چھُ روزُن، تٔتھۍ سرحدس پٮ۪ٹھ قٲیِم۔ ییٚتھٮ۪نس أسۍ ترٛٲے جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ توے ژٔج مولوی انورس کرٛٮ۪کھ نیٖرِتھ۔ دوٚپُن، مسا کر تقلید آبائی۔ گوٚبرا ژھۄپہٕ کٔرِتھ۔ مسا کر تقلید آبائی، مسا ون بہٕ مانے تی مےٚ ووٚنمے مٲلۍ ماجی۔ کٲشِر پٲٹھۍ سمجھٲیِتھ۔ دوٚپُن، مسا کر تقلید آبائی، مسا ون بہٕ مانے تی مےٚ ووٚنمے مٲلۍ ماجی۔ ژٕ رٹ حکمِ خدا، حکمِ پیمبر، بزرگو، بس یِمے زٕے حکم پٲلی۔ اصل دین آمد، کلام اللہ معظم داشتن۔ اصل دین آمد، کلام اللہ معظم داشتن، پس حدیث مصطفیٰ برجا مسلم داشتن۔ ییٚلہِ ژےٚ بیان کری کانٛہہ قرآن بیٚیہِ حدیث، تتھس گژھِ نہٕ پنٕنۍ عقل، پنٕنۍ آبا و اجداد، پنٕنۍ برادری، پنُن کثرت تعداد، پنُن طور طریقہٕ گژھِ نہٕ تتھس ٹھرِ انُن۔ میانیو عزیزو، میانیو گوٚبرو، میانیو یارو، فرمووُکھ، ییٚمہِ ساتہٕ تُہۍ نماز کٔرِو ادا، یہِ کٔرزیو مسجد منٛز ادا۔ کتہِ کٔرِو ادا؟ مسجد منٛز کٔرزیو ادا۔ محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛز سیرت مبارک چھِ فرمان، صرف ہسا چھِ ترٛےٚ دۄہ سیرت مبارکس منٛز نظرِ یِوان۔ برٛٮ۪سوارِ دۄہ کوٚرُن تکلیف شامن محمد رسول اللہ صلی اللہ علیہ وسلم۔ برٛٮ۪سوارِ دۄہ آیہِ نماز پرناونہٕ خٲطرٕ، مگر ییٚلہِ شام نماز آیہِ پرناونہِ، جبیٖنِ مبارکس ٲس دٔج گٔنٛڈِتھ، سرِ مبارکس اوس تکلیف گوٚمُت نمودار۔ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ دٔج ٲس گٔنٛڈِتھ سرِ مبارکس۔ شام پرنٲیِکھ تہٕ خۄفتن نماز، ییٚلہِ وٲژ بلالن پٔر بانگ۔ بلال رضی اللہ تعالیٰ عنہ ٲسۍ ونان، بلال، قم یا بلال، ارحنا۔ بلال گوٚبرو، گژھ کھڑا، پر بانگ، دِ سکوٗن، دِ راحت محمد رسول اللہ صلی اللہ علیہ وسلم۔ واے مسلمان کوٚت ووت؟ مسلمان چھُ دپان، مےٚ کُن چھُ لٲگِتھ مایکروفون، تُہۍ چھِو بانگ پران تہٕ مےٚ چھُ ڈسٹرب گژھان۔ از چھِ یہِ تہِ شکایت میلان۔ واریاہن بستین اندر چھِ ونان مسلمان، دپان، تُہۍ چھِو بانگ پران، تۄہہِ چھُو مےٚ کُن لوگمُت مایکروفون، میٲنِس عیالس چھُ ڈسٹرب گژھان، ییٚلہِ بوزان چھِ اللہ اکبر۔ مگر بلالس ٲسۍ ونان، ژٕ پر بانگ، چانہِ بانگہِ سۭتۍ چھِ راتھ میلان محمد رسول اللہ صلی اللہ۔ بلالن پٔر خۄفتن بانگ۔ امہِ پتہٕ ٲسۍ تھاوان بانگہِ تہٕ نمازِ درمیان تیوٗت وقت، ییٖتِس کالس اکھ شخص غذا کرِ تناول، وضو آسٮ۪س ضروٗرت تہٕ وضو کرِ کامل، تمہِ پتہٕ واتہِ مسجد شریفس اندر۔ یِتھ پٲٹھۍ تُہۍ وۄنۍ ماہِ رمضانس تھٲیِو، ییٖتِس کالس 50 آیات پرِ اکھ انسان، تیٖتِس کالس چھِ تھاوان أسۍ بانگہِ تہٕ بیٚیہِ فجر نمازِ درمیان وقفہٕ۔ ییٖتِس کالس 50 آیات، تِم گٔے 20 منٹ پٮ۪ٹھ 25 منٹ، 20 منٹ پٮ۪ٹھ 25 منٹ چھِ أسۍ تھاوان، ییٚلہِ أسۍ بانگ چھِ پران سحرس نمازِ تہٕ بانگہِ درمیان۔ یہِ ٲسۍ تِم تھاوان ہمیشہِ، یوٚتتھ تام غذا ہیٚکہِ اکھ مسلمان تناول کٔرِتھ، وضوٗہٕچ آسہِ ضروٗرت، وضوٗ ہیٚکہِ کٲمِل کٔرِتھ تہٕ مسجد شریفس منٛز ہیٚکہِ وٲتِتھ۔ سۭتی گژھِ نہٕ نماز لاگٕنۍ۔ شام نمازِ تہِ گژھِ تھاوُن وقت، یاد گژھِ تھاوُن، کم از کم گژھِ شام نمازِ تہِ تھاوُن دۄن رکٲژن ہُنٛد وقفہٕ۔ کیازِ؟ رسول اکرم صلی اللہ علیہ وسلم فرموو، بین کل اذانین صلاۃ، دۄن بانگن درمیان چھو نماز۔ زٕ بانگ گوٚو، یتھ أسۍ ونان چھِ بانگ تہٕ تکبیر، بانگ تہٕ یہِ نماز چھنہٕ شام نمازِ وِزِ ٲوِل تہٕ زٲوِل شام آسنہٕ کِنۍ ترک کرٕنۍ۔ شام چھُنہٕ نہ ٲوِل تہٕ نہ زٲوِل، نہ چھُ شام کمزور۔ فرمووُکھ، صلوا قبل المغرب، صلوا قبل المغرب، ثم قال في ثلاثة لمن شاء۔ مغرب برونٛٹھ تہِ پٔرزیو نماز فرض برونٛٹھ، مغرب برونٛٹھ تہِ پٔرزیو نماز فرض برونٛٹھ زٕ رکٲژ۔ کٔژ رکٲژ؟ 2 رکٲژ۔ یہِ گژھِ تھاوُن ؤری کِس ؤریَس۔ یہِ چھِ خٲر خٲہی۔ تُہۍ مٲنۍتو یا مت مٲنۍتو، مےٚ چھُنہٕ، نہ مٲنۍتن کٕہٕنۍ مُسلمان، مےٚ چھُنہٕ کٕہٕنۍ پرواہ، نہ چھُ مےٚ امہِ سۭتۍ کُنہِ قٕسمٕچ نۄقصان۔ مےٚ کٔر حُجت قٲیِم، مےٚ چھُ اجر دِنہٕ وول پروردگار۔ تُہۍ کٔرۍتو اتھ پٮ۪ٹھ عمل یا مت کٔرۍتو، مےٚ گژھِ نہٕ کوتٲہی تہٕ کمزوری۔ البتہ سُنت زِندٕ کرُن ہیٚچھنووُس بہٕ رسول اللہ صلی اللہ علیہ وسلم۔ ژٕ بٲیزِ، پتہٕ کُس کرِ عمل تہٕ کُس نہٕ کرِ عمل۔ یاد تھٲیزیو میانیو عزیزو، بلالن ییٚلہِ بانگ پٔر رضی اللہ تعالیٰ عنہن، ییٚلہِ نماز وٲژ تہٕ آلوس گٔے، تِم ٲسۍ بیٚہوان صفن منٛز، توٚتام ٲسۍ نہٕ کھڑا گژھان کینٛہہ۔ یہِ چھُ از تہِ سُنت، یہِ روزِ قیامتس تام سُنت۔ امامس برونٛٹھ گژھِ نہٕ صفو منٛز کھڑا گژھُن، لۄکٹُے ٲسۍتن پانس لۄکٹُے۔ مگر بدقسمتی چھِ، ییٚتہِ چھِ زیادٕ پہم أسۍ امام آمٕتۍ اوکھن صٲب بناونہٕ۔ کیٛاہ؟ مےٚ کٔرۍزیو معاف، یُتھ نہٕ تۄہہِ حد تک گژھِ، بہٕ تہِ چھُس نا لۄکُٹ مۄکُٹ امام۔ أسۍ چھِ امام آمٕتۍ اوکھن صٲب بناونہٕ۔ اَسہِ چھِ پٔتۍ کِنۍ ژاس گژھان، اگر مےٚ پرٛزنٲو، یہِ چھِ مُتوٲلۍ صٲبٕنۍ ژاس، تہٕ بہٕ چھُس أتھی آیہِ بنٛد کران تہٕ وسان رکوعس۔ کیٛازِ؟ ژاس گٔے پٔتۍ کِنۍ، اَمہِ پتہٕ ہٮ۪کہٕ نہٕ بہٕ دوٚیِم آیہِ پٔرِتھ۔ اگر گٔے تہٕ شاید مالس گژھِ کمی، مالس گژھِ، مگر امامن دِیِو پنُن مقام تہٕ رتبہٕ۔ امامس برونٛہہ ہیٚکہِ نہٕ صف منٛز مسلمان کھڑا گٔژھِتھ کینٛہہ۔ ییٚلہِ امام واتہِ مصلح جایہِ، ادٕ گژھِ کھڑا، ادٕ گژھِ کھڑا۔ تِم ٲسۍ بیٚہوان صفن منٛز، تِم ٲسۍ نہٕ توٚتام صفن منٛز کھڑا گژھان، یوٚتام نہٕ پنٕنۍ ذاتِ مبارک پیش کرِ ہے مصلح جایہِ محمد رسول اللہ۔ رسول اللہ صلی اللہ علیہ وسلمس گوٚو بلال آلوس رضی اللہ تعالیٰ عنہ۔ یُتھُے بلالن دوٚپ، مسلمان چھِ نمازِ خٲطرٕ صفن منٛز، تُہۍ أنِو تشریف مبارک۔ رسول اللہ صلی اللہ علیہ وسلم ہیٚتِن کھڑا گژھٕنۍ، غشی گٔے طٲری، یعنی بے ہوش گٔے محمد رسول اللہ۔ شام نماز پرنٲو، جبین مبارکس ٲس دٔج گٔنڈِتھ، مگر کھۄفتنس اوس تکلیف بڑیومُت اور تپھ تہِ اوس کھوٚتمُت، تہٕ وۄنۍ ہیٚکہِ نہٕ پیغمبر صلی اللہ علیہ وسلم کھۄفتن نماز پرنٲیِتھ، مگر ہم پرٛارے۔ تِم گٔے دوٚیمہِ لٹہِ آلوس، ییٚلہِ ہوش آو۔ دوٚیمہِ لٹہِ تہِ ییٚلہِ کھڑا ہیٚتِن گژھٕنۍ تہٕ بیٚیہِ گٔے غشی طٲری، مگر ہم پرٛارے بیٚیہِ تہِ، ہم پرٛارے۔ اگر ییٚتہِ گژھِ امامس 1 منٹ لیٹ، کتھ کۭژاہ گژھِ؟ کتہِ سا چھُ امام؟ کوٚت سا گوٚو؟ وۄنۍ چھُ زیادَے پہم گٲڑٮ۪ن اَڑو أسۍ سنبھٲلِتھ وۄنۍ مولوی سٲری، أسۍ اَنو گاڑِ سنبھٲلِتھ وۄنۍ۔ کیٛازِ؟ سیکنڈن پٮ۪ٹھ گژھن نا وۄنۍ لڑٲے۔ لڑٲے ٲسِن تِمے کرن وٲلۍ یِم نہٕ کہن رٮ۪تن ٲسۍ حٲضِر۔ 1 سیکنڈ پرو برونٛٹھ تکبیٖرِ تحریمہ۔ تِم پرٛارے دوٚیمہِ لٹہِ، ترٛیٚیمہِ لٹہِ تہِ گوٚو بلال آلوس، غشی گٔے طٲری۔ ییٚلہِ ہوش آو، فرمووُکھ، مےٚ چھُو نہٕ جسمِ مبارکس سکت کینٛہہ، لہذا وۄنۍ پرنایہِ اُمتس نماز ابا بکرِ۔ صرف چھِ تاریخ ونان 3 دۄہ، جمعہ، بٹوار، یِمن 3 دۄہن ہیٚکہِ نہٕ مسجد منٛز وٲتِتھ جناب محمد رسول اللہ۔ باقی چھِ زندگی بھر نماز پٔرمٕژ مسجد منٛز جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِمن 3 دۄہن منٛز تہِ چھِ آتھوارِ ہُنٛد پیشن، آتھوارِ ہُنٛد ظہر نماز۔ ہنا گوٚو تکلیفس منٛز تخفیف، تکلیف گوٚو ہنا کم۔ سُہ کوٗتاہ کم گوٚو، راوی چھُ کران بیان، اکہِ اندٕ ہیوٚتُکھ پھیٚکِس پٮ۪ٹھ سہارا۔ حضرت علی رضی اللہ تعالیٰ عنہ۔ حضرت علی یس تھووُکھ پھیٚکِس پٮ۪ٹھ پنُن دستِ مبارک، بیٚیہِ طرفہٕ ہیوٚتُکھ بیٚیِس صحابیس سہارا۔ حجرے مبارکہٕ پٮ۪ٹھ پوٚک برابر پائے مبارک مسجد نبویس تام زمینس سۭتۍ۔ اللہ اکبر۔ مگر اتھ حالتس اندر تہِ آیہِ مسجد منٛز نماز پرنہٕ خٲطرٕ۔ اتہِ اوس امامتس کھوٚتمُت ابا بکر۔ ابا بکر صدیقن ییٚلہِ ژیوٗن رضی اللہ تعالیٰ عنہ، تشریف مبارک کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمو ہیٚژاو پتھ کُن وسُن۔ فرمووُس، ژٕ بیٚہہ از أتھی۔ کائناتس منٛز چھِ اکٲے نماز یتھ دۄیو امامو چھِ امامت کٔرمٕژ۔ یورٕ اوس محمد رسول اللہ صلی اللہ علیہ وسلم کران تکبیرات پیش، آواز مبارک ٲس کمزور، امت ٲس کران ابا بکر صدیق سٕنٛز آواز پٮ۪ٹھ رکوع، سجدٕ تہٕ باقی معاملات۔ میانیو مسلمان بایو، مگر نماز پٔر اتھ حالتس اندر تہِ، عبادت کٔر اتھ حالتس اندر تہِ۔ جناب محمد رسول اللہ، امی تربیتن کٔرۍ تِم صحابی تیار، ییٚمِس ناو چھُ عمران بن حصین۔ سٲری پٔرِو رضی اللہ۔ عمران بن حصینس اوس بواسیرن ہُنٛد تکلیف۔ کیٛاہ اوسُس؟ یہِ کوٗتاہ خطرناک تکلیف اوس تمہِ ساتہٕ، ییٚلہِ نہٕ میڈیکل ساینس یوٗتاہ ایڈوانس اوس۔ چارپاے پیوٚو زوٚد کرُن، اپٲری اوس پِشاب کران عمران بن حصین، اپٲری اوس پِشاب کران، کھڑا اوس نہٕ ہٮ۪کان روٗزِتھ، مگر اتھ حالتس اندر تہِ اوس تہجدٕچ نماز پران۔ امام ذہبیَن چھُ لیوٚکھمُت، دپان، یِہوٚے یوت چھُ سُہ صحابی ییٚمِس پرٛٮ۪تھ سحرس ٲسۍ سلامی یِوان ملائکتن مقربین۔ صحابی اوس عمران بن حصین، سلامی ٲسۍ یِوان ملائکتن۔ اتھ تکلیفس منٛز تہِ ترٲو نہٕ تہجدٕچ نماز حضرت امام عمران بن حصین رضی اللہ تعالیٰ عنہ۔ ژۄشوٕنی یارن لگہٕ ہا پٲری، اصحاب سٲری سٲنۍ سردار، رحمت بے حد سوٗزِنکھ بٲری، اصحاب سٲری سٲنۍ سردار۔ ژےٚ کیٛاہ گژھی آسُن اعتقاد؟ سٲری زانُکھ مقبول بٲری، مہاجر اہل بیت بیٚیہِ انصار، مشہوٗر تِہنٛزٕے برخوردٲری، اصحاب سٲری سٲنۍ سردار۔ وۄنۍ چھُ مولوی صٲب نُسخہٕ وَنان۔ دَپان، صُبحٕکہِ وقتہٕ کر تہٕ بیدٲری، ناد چھُے لایان پانہٕ غفار۔ انورا رحمتس وۄمیدوٲری، اصحاب سٲری سٲنۍ سردار۔ وۄنۍ کیٛاہ تُل امہِ وازٕ تر فکرِ؟ یہِ حدیث مبارک۔ تُہۍ تھٲیِو، ژیر ما گوٚو؟ مختصر کرٕ بہٕ۔ فرماوان، ان رجلا من الانصار سأل النبی صلی اللہ علیہ وسلم۔ انصاری قبیلو منٛز آو اکھ شخص اکھ در خدمت محمد رسول اللہ صلی اللہ۔ انصاری مسلمانو منٛز یِوان اکھ مسلمان رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس خدمتس اندر، ای الناس اکیس، لُکو منٛز کُس گوٚو عقل مند؟ عقل مند کُس گوٚو لُکو منٛز؟ اکھ چھُ ونان، بہٕ گوس عقل مند، مےٚ چھُ وٕنکیٚنس ہاے ڈینسٹی وول باغ بنوومُت، مےٚ ژٔٹۍ تِم سٲری پرٛٲنۍ کُلۍ۔ مےٚ چھُ کمپلیکس تہِ تھوٚومُت بنٲیِتھ، مےٚ چھُ ترٛےٚ پور مکان تہِ، مےٚ تہِ آسہِ۔ مےٚ چھُ تھوٚومُت بینک بیلنس تہِ، یِمن یِہنٛدِس ذُریتس تامتھ چھُ مےٚ تھوٚومُت بینک بیلنس۔ یِمن پیٚیہِ نہٕ پرٕ۔ یِم چھِ مےٚ تھٲومٕتۍ عبدالاحباب۔ کٔرنیو سارنٕے پننہِ ڈیرٕ سیر، تُہنٛدٮ۪ن اولادن، میانٮ۪ن اولادن۔ بیٛاکھ چھُ وَنان عقل مند گوٚو، مےٚ چھُے تھوٚومُت پننِس پانس گۄڈَے LIC policy کٔرِتھ، بھروسہ چھُنہٕ۔ گوٚو عقل مند اَسہِ نِش۔ بیٛاکھ چھُ وَنان عقل مند گوٚو، بہٕ چھُس نہٕ زیادٕ اَتھ دیٖنس ویٖنس سَنان کینٛہہ، بہٕ چھُس پنٕنۍ کٲم کران۔ بہٕ چھُس پنٕنۍ، دیٖنس چھُس نہٕ زیادٕ سَنان۔ دیٖنس چھا سَنُن کِنہٕ سَنُن گژھِ نہٕ؟ سَنُن چھُ۔ کیٛازِ قرآنن ووٚن، افلا یتدبرون القرآن، قرآنس پٮ۪ٹھ ٲسۍزیو غور و تدبر کران، قرآنس ٲسۍزیو سَنان، قرآنس ٲسۍزیو۔ یُس قرآنس سَنیو، ییٚمۍ قرآن پوٚر تفسیٖرن، تٔمۍ لٔبۍ تتہِ لال تہٕ جواہر۔ سُے گوٚو کامیاب تہٕ قرآن پوٚر تِمو عربٕکیو، یِم چرواہ ٲسۍ، یِم پہٲلۍ ٲسۍ، پہٲلۍ بنے خود نہ تھے راہ پہ اور ان کے رہبر بن گئے۔ کیا نظر تھی جس نے مردوں کو مسیحا کر دیا، کیا نظر تھی جس نے مردوں کو مسیحا کر دیا۔ تِمو پوٚر تیُتھ قرآن، قرآنن ووٚن پانے یِمن متعلق، فَإِنْ آمَنُوا بِمِثْلِ مَا آمَنْتُمْ بِهِ فَقَدِ اهْتَدَوْا وَإِنْ تَوَلَّوْا فَإِنَّمَا هُمْ فِي شِقَاقٍ فَسَيَكْفِيكَهُمُ اللَّهُ وَهُوَ السَّمِيعُ الْعَلِيمُ۔ یارو، وۄنۍ اگر کانٛہہ جماعت چھو عقل مند، چالاک تہٕ ایکسپٹیبل، سۄ چھو یِہے یِم قرآنس تہٕ دیٖنس سنے۔ وۄنۍ چھُو تۄہہِ یِمے قدوہ، آئیڈیل، ماڈل، وۄنۍ چھُو تۄہہِ یِمنٕے ہُنٛد لائف سٹائل پننہِ جایہِ اپناوُن، تیٚلہِ گٔژھِو کامیاب تہٕ۔ أي الناس أقيس، لُکو منٛز کُس گوٚو عقل مند؟ فرمووُکھ، أكثرهم للموت ذكرا۔ لُکو منٛز گوٚو عقل مند سُہ یُس کثرت سان کرِ موت یاد۔ مرُن چھُ، مےٚ چھا نماز برابر؟ مرُن چھُ، مےٚ چھا روزٕ برابر؟ مرُن چھُ، مےٚ چھا ذکر برابر؟ مرُن چھُ، مےٚ چھا زکوٰۃ برابر؟ مرُن چھُ، مےٚ چھا تلاوت برابر؟ مرُن چھُ، مےٚ چھا زادِ راہ برابر؟ از چھِ جیٚمہِ پٮ۪ٹھ یِوان لُکھ واپس، جیٚمہِ پٮ۪ٹھ یِوان واپس۔ یِم چھِ اکتوبرس منٛزٕے، سپٹمبر پٮ۪ٹھٕے چھِ تیٲری کران۔ اکتوبر اینڈنگ چھُ اَسہِ گژھُن جوٚم 3 رٮ۪تن ہٕنٛدِ خٲطرٕ، نومبر، دسمبر، جنوری، یا 4 رٮ۪تن ہٕنٛدِ خٲطرٕ۔ مےٚ چھا برابر میٹیریل؟ مےٚ چھا برابر سامان؟ چھُ ما برابر؟ مگر یہِ ما چھُ 4 رٮ۪تن ہُنٛد سفر؟ یہِ چھُ سُہ سفر، كان مقداره 50,000 سنة۔ فرمووُکھ، تتیُک اکھ دۄہ چھُ دُنیہکٮ۪ن 50,000 ؤرین برابر۔ اللہ اکبر۔ تتیُک اکھ دۄہ چھُ دُنیہکٮ۪ن 50,000 ؤرین برابر۔ اللہ اکبر۔ 50,000 ؤرین برابر ییٚلہِ اکھ دۄہ گوٚو، پتہٕ چھِ تتہِ ہمیشگی ہٕنٛز زندگی۔ سۄ کۭژاہ زندگی چھِ، اللہ تعالیٰ چھُ بہتر۔ وۄنۍ ییٚمۍ نہٕ تیٲری کٔرمٕژ آسہِ، إن الذين كفروا، إن الذين كفروا بآياتنا سوف نصليهم نارا كلما نضجت جلودهم بدلناهم جلودا غيرها ليذوقوا العذاب۔ وَن حض یِمن، یِمو یتھ قرآنس سنے نہٕ کینٛہہ، اتھ کوٚرُکھ انکار۔ میانٮ۪ن آیاتن کوٚرُکھ انکار۔ سوف نصليهم نارا، سورہ نساء۔ عنقریب کرکھ تِم بہٕ جہنمس منٛز دٲخل۔ كلما نضجت جلودهم بدلناهم جلودا غيرها۔ تِمن آسہِ تمہِ عذابہٕ سۭتۍ مسلہٕ دزان، بیاکھ مسلہٕ وار آسہِ نیچرلی یِوان۔ کمہِ موٗجوٗب؟ لِیَذُوقُوا العذاب، تاکہِ تِم ژٕہن میون عذاب۔ تہٕ جسم کوٗتاہ بڑایکھ پروردگار، ییٚمہِ کنہٕ پھیٚژِ پٮ۪ٹھ پھیٚکِس تام اگر پکُن ہے انسان، أمِس جہنمی انسانس پٮ۪ٹھ 70 ؤری لگنس۔ یہِ چھُ ابن کثیر لیکھان، یہِ چھَنہٕ میٲنۍ کتھ۔ ییٚمہِ کنہٕ پھیٚژِ پٮ۪ٹھ پھیٚکِس تام اگر جہنمی انسان سٕنٛدِ جسمٕچ یہِ لینگتھ یژھِ کراس کرُن، 70 ؤری گژھنس درکار آسٕنۍ، تیوٗتاہ بڑایہِ جہنمی سُنٛد جسم پروردگار۔ فرماوان، دانا گوٚو سُہ، اکثرہم للموت ذکرا، یُس یہِ موت کرِ یاد امہِ پتہٕ، واحسنہم لما بعدہ استعدادا۔ یِمو منٛز گوٚو وۄنۍ عقلہِ والیو منٛز تہِ ساروی کھۄتہٕ بوٚڑ عقلہِ وول سُہ، یُس موتہٕ پتہٕ چہِ زندگی خٲطرٕ پریپریشن کرِ، تیٲری کرِ، یِمنٕے 60 ؤرین، یِمنٕے 50 ؤرین، یِمنٕے 40 ؤرین۔ یی چھُ اجتماعُک مقصد۔ ییٚتہِ چھَنہٕ مخالفت کٲنٛسہِ۔ ؤلِو سٲری ہٮ۪مو پننِس پانس سام۔ مےٚ کۭژاہ تیٲری چھِ کٔرمٕژ موتہٕ پتہٕ چہِ زندگی خٲطرٕ؟ کۭژاہ تیٲری چھم؟ اگر نہٕ تیٲری چھم، چِنہِ گُنڈُک اجتماع گژھِ میانہِ خٲطرٕ بنُن تحریک۔ آج کے بعد میں کبھی نماز نہیں چھوڑوں گا۔ آج کے بعد میں کبھی تلاوت مس نہیں کروں گا۔ آج کے بعد میں کبھی سبحان اللہ پڑھنا نہیں بھولوں گا، الحمدللہ پڑھنا نہیں بھولوں گا، لا الہ الا اللہ پڑھنا نہیں بھولوں گا۔ گژھِ وعدٕ کرُن۔ مسلمان، فرمووُکھ، اولئک الاکیاس، یِمے گٔے لوٗکو منٛز عقل مند دانا، یِم موت تھاون یاد، یِم پگہٕکہِ دۄہ خٲطرٕ کرن تیٲری۔ یۄس مےٚ آیت پٔر، تمیُک ترجمہٕ کرٕ بہٕ بیان۔ یا ایھا الذین آمنوا اتقوا اللہ ولتنظر نفس ما قدمت لغد۔ با ایمانو، کھوٗژِو پننِس رۄبس، بیٚیہِ ہیٚیِو یِمن 6 فُٹن، 5 فُٹن سام۔ مےٚ کیٛاہ چھُ تھوٚومُت پگہٕکہِ دۄہ خٲطرٕ سامان تیار، زادِ راہ تیار؟ تتہِ اوس ابو ہریرہ، سٲری پٔرِو رضی اللہ تعالیٰ۔ 5374 یا 76 احادیث مبارک روایت کران۔ مظفر صٲبن ووٚن، یہِ چھُ تاریخی گام چھے، چِنہِ وُڑر، چِنہِ گُنٛڈ۔ یہِ چھِ تاریخ ونان، یہِ چھُ چیٖنُک کُس تام بادشاہ اوسمُت۔ تٔمِس چھِ ٲسمٕژ یوٚتام حکوٗمت۔ توے چھِ یتھ یہِ چِنہِ وُڑر، چِنہِ گُنٛڈ، کنیل ون، یہِ کیٛاہ چھُ اوسمُت؟ یہِ چھُ چیٖنُک بادشاہ اوسمُت۔ یوٚتام ٲسمٕژ حکوٗمت برابر۔ یہِ چھِ تاریخ، یہِ چھِ تاریخی علاقہٕ۔ مگر تاریخی علاقس منٛز ونو، أسۍ دِمو نظر کہِ مےٚ کیٛاہ چھِ امہِ پگہٕکہِ دۄہ خٲطرٕ، یُس دۄہ انتہٲئی زیادٕ کوٚرُر چھُ۔ یتھ تاریخی گامس، تاریخی علاقس، پننِس علاقس ونو، دپوس، أمۍ کٔرۍ 3 ؤرین منٛز 5376 یا 74 احادیث مبارک حفظ تہٕ روایت۔ ون تہٕ چِنہِ وُڑرٕکۍ مُسلمانن، چِنہِ گُنڈٕکۍ مُسلمانن، کنیل ونٕکۍ مُسلمانن چھےٚ 40 حدیث یاد کٔرمٕتۍ۔ یاد چھا؟ یِم بچہِ کۭتیاہ خۄش قسمت، یہِ وٕچھنہٕ بغٲر درسگاہس درسگاہ اسلامیہ ناو چھا، درسگاہ محمدی ناو چھا، اتھ چلاون وٲلۍ حنفی بٲے چھا، اہل حدیث بٲے چھا، مبارک چھُنہ ییٚمِس میٲنِس حافظ صٲبس، ییٚمۍ میٲنۍ بچی، ییٚمۍ میون بچہِ پانٛژھ پارٕ، شےٚ پارٕ تہٕ ستھ پارٕ حفظ۔ خۄش قسمت چھُ سُہ مول، اگر سُہ پننہِ دولتُک اکھ حصہٕ امام صٲبس دی، حق وسہِ سا نکھٕ؟ نہ، حق وسٮ۪س نہٕ نکھٕ۔ بہٕ چھُس نہٕ ونان أمِس دِیِو، نہ مۄنگ أمۍ۔ یُتھ نہٕ تُہۍ دٔپِو، زہرٮ۪ن چھِ مولوی آمٕتۍ، مولوین وننہِ، یِمن دِیِو کینٛہہ تام۔ نہ ووٚن مےٚ أمۍ بِچارن، یہِ چھُسو بہٕ مثال ونان، مثال چھُس ونان۔ مگر ییٚلہِ أسۍ نظر چھِ دِوان، وۄنۍ دِمو أسۍ نظر کہِ پگہٕکۍ دۄہ خٲطرٕ کیٛاہ چھُ مےٚ سامان تیار۔ وۄنۍ دپہٕ ہا بہٕ، مےٚ چھُ عیال تھوٚومُت، مےٚ چھِ بینک بیلنس تھٲومٕژ، مےٚ چھُ کمپلیکس تھوٚومُت، مےٚ چھُ 10 کنالن باغ، 10 کنالن۔ مگر فرمو، واتقوا یوما لا تجزی نفس عن نفس ولا يقبل منها شفاعة ولا يؤخذ منها عدل ولا هم ينصرون۔ کھوژ تتھ دۄہس، کانٛہہ نفس یی نہٕ کٲنٛسہِ نفسس، نہ کری کانٛہہ شفاعت الا باذن اللہ، ییٚلہِ اجازت دی ذاتِ پاکہِ حضرت۔ نمبر 3، ولا يؤخذ منها عدل، نہ رٹی باغہٕ ٹُکرٕ رۄب تتھ بدل، دپی ول باغ دِ مےٚ تہٕ بہٕ دِمے جہنم نِش، ول بہٕ دِمے عذاب نِش۔ ولا هم ينصرون، نہ آسہِ کانٛہہ معاون مددگار۔ صرف آسہِ مددگار، أتھۍ سۭتۍ کرو اختتام۔ فرمووُکھ، مرنہٕ وِزِ چھُ یہِ باغ، یہِ عیال، یِم یار دوست سٲری واپس یِوان۔ اکوے چیٖز چھُ سۭتۍ روزان، ويبقى معه عمله، عملِ صالح چھُ روزان سۭتۍ۔ اوے ییٚلہِ عرض آو کرنہٕ، أي الناس خير، لُکو منٛز کُس گوٚو بہتر؟ کُس گوٚو بہتر؟ ییٚمِس اتھ دُنیا توٚگ کماوُن، دُنیا توٚگ قارونس تہِ، دُنیا توٚگ ہامانس تہِ کماوُن، دُنیا توٚگ ابو جہلس تہِ کماوُن۔ یاد تھٲیِو کتھ۔ رسول اللہ صلی اللہ علیہ وسلم یتھ مٹرس مبارکس پٮ۪ٹھ، تتھ لگہٕ ہا، تتھ مٹرس مبارکس پنُن زُو ونہس۔ سُہ چھُ تبرُک میانہِ خٲطرٕ، تبرُک یتھ تُہۍ ونان چھِو۔ کٲشِر پٲٹھۍ گوٚو تبرُک، اوے ووٚن مےٚ کٲشرُے تبرُک۔ مگر سُہ مٹرس مبارک اوس کھٔزٕر دٮ۪لن ہُنٛد۔ تتھ پٮ۪ٹھ ییٚلہِ شانِ مقدس اوس تراوان، شانِ مقدسن اوس نشان تران جناب محمد رسول اللہ۔ تتہِ آو ودُن فاروق اعظمس رضی اللہ تعالیٰ عنہس۔ تِمو مۄنگ اکہِ دۄہ اجازت، اندر ژایہِ، اراہمِ مبارک ٲسۍ ترٲیِتھ۔ ییٚلہِ قدمِ مبارک تُلِکھ تھوٚد، شانِ مبارک ییٚلہِ تھوٚد تُلِکھ، اتہِ وُچھ شانِ مبارکن امہِ مٹرسٕکۍ نشان فاروق۔ فبكى عمر بن الخطاب، ووٚد فاروق اعظم رضی اللہ تعالیٰ عنہ۔ پرٛژھیس، ودان کیازِ چھُکھ؟ ما یبکیک؟ دوٚپُن، ودُن حض، قیصر و کسریٰ ہس چھُ تاج، سُہ چھُنہٕ تمیُک وزنٕے ہٮ۪کان، تتھ چھِ ہانکلہٕ کٔرِتھ تھمبن سۭتۍ۔ تُہۍ چھِو سٲنۍ سردار صلی اللہ علیہ وسلم۔ اسہِ چھِ تیٖژ غُربت، أسۍ چھِنہٕ ہٮ۪کان تُہنٛدِ خٲطرٕ اکھ مٹرس تہِ تیار۔ اللهم لا عيش إلا عيش الآخرة۔ عمر، یہِ چھُ بندہ، أمِس آیاو اختیار دِنہٕ۔ اگر یژھِو کوہِ صفا بناوُن سۄن۔ بیٚیہِ طرفہٕ اوس ابو جہل، تٔمِس ٲسۍ نوکر تہٕ چاکر، یِم تٔمِس مٹرس ٲسۍ بِچھاوان، کھٮ۪ن چٮ۪ن ٲسۍ برونٛہہ کُن انان، خدمتس پٮ۪ٹھ ٲسۍ ماموٗر۔ دُنیا توٚگ ابو جہلس تہِ کماوُن، مگر دانا کُس حض؟ أي الناس خير، لُکو منٛز کُس حض بہتر؟ فرمووُکھ، أطال عمره، ییٚمِس رۄبن عمرِ ہٕنٛز برکت کٔر عطا۔ عمرِ ہٕنٛز، وحسن عمله، مگر اتھ عمرِ منٛز توٚگُس رٕژ عمل۔ وأي الناس شر، لُکو منٛز کُس گوٚو بدتریٖن؟ فرمووُکھ، أطال عمره وساء عمله، أمِس دِژ عمر رۄبن، مگر أمۍ چیوٚو شراب، أمۍ گیُنٛد زار، أمۍ کٔر باغن منٛز ژوٗر، أمۍ نی لُکن گٲو ژوٗرِ، کَٹھ ژوٗرِ، دان ژوٗرِ، أمۍ کٔر بد اخلٲقی ہُنٛد کردار پیش، أمۍ کوٚر چِنہِ گُنٛڈُک کوچہِ پولیوٗٹڈ، أمۍ کوٚر بانڈر پوریُک گام پولیوٗٹڈ، أمۍ کوٚر ویٖر پولیوٗٹڈ، أمۍ کوٚر کنڈلون پولیوٗٹڈ، أمۍ پھٲلوو پولیوٗشن۔ کُس پولیوٗشن؟ یہِ چھُ سگریٹ چٮ۪ن وول، یہِ چھُ زار گِنٛدن وول، یہِ چھُ چرس چٮ۪ن وول، یہِ چھُ شراب چٮ۪ن وول، یہِ چھُ بے حیٲیی ہُنٛد بازار گرم کرن وول۔ أمۍ سٕنٛز عمرِ کیٛاہ چھُ شوٗب؟ أمۍ سٕنٛز عمر کٔر بدتریٖن عمر بیان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ عمر گٔے سۄ یۄس مسجد منٛز گُزرِ، عمر گٔے سۄ یۄس قرآن پران پران گُزرِ، عمر گٔے سۄ یۄس سبحان اللہ پران پران گُزرِ۔ أمۍ صحابین ووٚن، أتھۍ سۭتۍ کرو اختتام۔ دوٚپُن، مےٚ چھُنہٕ قرآن تگان پرُن، بہٕ کیٛاہ پرٕ؟ فرموو، سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر ولا حول ولا قوة الا۔ وٕچھ چالاک کیٛاہ اوس۔ اکھ صحابی چھُ مےٚ نظرِ گوٚمُت، فرماوُن، قال للہ۔ یِم سٲری الفاظ چھِ رۄب سٕنٛدِس قۄدرتس پٮ۪ٹھ دلالت کران۔ وما ذا لی، وما ذا لی، میانہِ خٲطرٕ کیٛاہ حض چھُ؟ اتہِ چھُ پرُن سبحان اللہ، یِم گٔے رۄب سٕنٛدۍ تعریٖف، والحمد للہ رۄب سٕنٛدۍ، واللہ اکبر رۄب سٕنٛدۍ، ولا حول ولا قوة الا، ولا الہ الا اللہ واللہ اکبر، ولا حول ولا قوة الا باللہ۔ یِم چھِ رۄب سٕنٛدِ خٲطرٕ، میانہِ خٲطرٕ کیٛاہ؟ فرموس، پننہِ خٲطرٕ ٲسۍ منٛگان، اللهم اغفر لی وارحمنی واہدنی وارزقنی وعافنی۔ میانیو عزیزو، تتہِ اوس اکھ ییٚمِس نہٕ قرآن اوس تگان پرُن۔ ییٚتہِ اگر نظر دِمو بستین منٛز، ییٚتہِ چھِ 90% مُسلمان یِمن نہٕ قرآنٕے چھُ پرُن تگان۔ ؤلِو، یہِ اجتماع چھُ امے خٲطرٕ۔ کٔرِہُن پنُن درسگاہ آباد، پنٕنۍ بچہِ أنۍزِہوکھ، پننہِ کورِ أنۍزِہوکھ، پنٕنۍ زُرۍ أنۍزِہوکھ تھپھ کٔرِتھ۔ رٮ۪تھ راورٲیِو، بہٕ چھُسو ونان، رۄب چھُم گواہ، یُس رٮ۪تھ راورٲیِو، کمہِ خٲطرٕ؟ بچہِ درسگاہ اننہٕ خٲطرٕ۔ خبر یِہوٚے رٮ۪تھ ما بنی باعثِ نجات۔ یُس A for apple, B for bat, C for cat, D for dog، سُہ ییٚلہِ پرنایہِ ہن، سُہ ییٚلہِ MSc کرِ، پتہٕ گژھِ سُہ سرینگر ایڈجسٹ، پتہٕ گژھِ سُہ بازرس منٛز ایڈجسٹ۔ ژٕ آسکھ چِنہِ گُنڈس منٛز بر بسترے مرگ، ژٕ آسکھ تریش ژھانڈان، مگر نیٚچو آسہِ پننہِ میڈمہِ سۭتۍ سرینگرس اندر، کیازِ تٔمۍ آسہِ نہٕ عمرِ پوٚرمُت وبالوالدین احسانا۔ تٔمِس آسہِ نہٕ مٲلِس ماجہِ ہُنٛد مقام فِکرِ توٚرمُت، تٔمِس آسہِ نہٕ مٲلِس ماجہِ ہٕنٛز خدمت ذہن نشین سپٕزمٕژ کینٛہہ۔ ژٕ تھٲیزِ اُمید أمۍ سٕے اولادس نِش۔ اوے چھُس بہٕ ونان، أزکِس مٲلِس چھُنہٕ زیادٕ پننِس بچس متعلق شکایت کرنُک حق بنان۔ کیازِ چھُس نہٕ بنان؟ مےٚ تھٲیزیو کتھ پوٗرٕ ذہنس منٛز تہٕ پانس تہِ تھٲیزیو۔ أمۍ چھُنہٕ نیٚچو قرآن پرنومُت کینٛہہ۔ اگر قرآن پرن وول نیٚچو نیرِ نافرمان، تٔمِس متعلق کر شکایت۔ ییٚلہِ نہٕ ژےٚ قرآنٕے پرنووُتھ نیٚچو، بخاری پرنووُتھ، مسلم پرنووُتھ، اگر سُہ نافرمان نیرِ، ژےٚ چھُے نہٕ حق شکایت کرنُک۔ شکایت کرِ سُہ مول، ییٚمۍ گۄڈٕ قرآن آسہِ پرنومُت، پتہٕ اگر نیٚچو نیرِ، کوٗر نیرِ نافرمان، تیٚلہِ ہیٚکہِ شکایت کٔرِتھ۔ میانیو عزیزو، از چھِ حالات انتہٲئی دِگر گوٚو، تِم حالات ہٮ۪کہٕ نہٕ بہٕ ییٚتھس بٲیِتھ کینٛہہ۔ از چھنہٕ کوٗر مٲلِس نِش محفوٗظ۔ یہِ چھُسو بہٕ دعویٰ کران۔ مےٚ نِش چھِ تِم کیسز یِوان، مےٚ نِش چھِ تِم کیسز یِوان، ییٚتہِ ونان چھِ موج بچی ہٕنٛز، مےٚ حظ چھُ گرٕ لوٚگمُت تاونس، مےٚ وَن حظ بہٕ کیٛاہ کرٕ؟ مےٚ حظ چھُ کوٗر ونان، مےٚ نِش آو مول گرٕ تہِ ارادٕ۔ وۄنۍ اگر بچاوُن چھو پنٕنۍ سوسایٹی، تیٚلہِ جوٗڑِو رشتہٕ قرآنس سۭتۍ، حدیثس سۭتۍ، پننٮ۪ن اسلافن سۭتۍ، گرن ییٖوٕ بہار، سوسایٹی ییٖوٕ بہار۔ رۄبس منٛگو، پروردگارا بیمارن کر شفا، ییٚمہِ گامہٕ کٮ۪ن بیمارن شفا، ییٚمہِ مجلس ہٕنٛدٮ۪ن بیمارن شفا۔ پروردگارا ییٚمہِ گامہٕ کٮ۪ن ارواحن مغفرت، یِم زانہوکھ تِمن مغفرت، یِم نہٕ زانہوکھ تِمن مغفرت۔ پروردگارا قرض دارن ہٕنٛدِس قرضس نکھوت۔ پروردگارا عیال بارن یٲری، نڑِ مزوٗرن یٲری، تاجر پیشن یٲری، ملازم پیشن یٲری، نانگارن یٲری، زمیٖندارن یٲری۔ یہِ علاقہٕ چھُے باغٲتی علاقہٕ، یِہنٛدٮ۪ن باغن کر برکت، سانٮ۪ن باغن کر رٲچھ، یِہنٛدٮ۪ن باغن کر رٲچھ۔ پروردگار اسہِ کر پننہِ ڈیرٕ سیر۔ یِم پٔرِتھ لیکھِتھ بے روزگار، یِمن کر رُت روزگار عطا۔ پروردگار یِمن کر رُت روزگار عطا۔ منظور احمد ملک، حاجی علی محمد بٹ، مدثر احمد گنائی، محمد مقبول گنائی، حاجی محمد رمضان بٹ، مسمات عزی، عبدالرشید بٹ، امتیاز احمد وانی، غلام رسول بٹ۔ پروردگارا سارنٕے کرُکھ لرِ لرِ جنت عطا، لرِ لرِ جنت عطا۔ پروردگارا یِم امہِ بغٲر تہِ یِہُنٛد نہٕ ناو ہیوٚت، تِمن تہِ کر جنت الفردوسس اندر، سانٮ۪ن احباب و اقاربن کر جنت الفردوسس اندر۔ یِم بیمار چھِ، پروردگارا یِمن سارنٕے کر شفایہِ کاملہ۔ یِمن منٛز مسمات عزی چھُ، عبدالرشید بٹ چھُ، امتیاز احمد وانی چھُ، غلام رسول بٹ چھُ، یِمن کر شفایہِ کاملہ عطا، یِمن کر شفایہِ عاجلہ عطا۔ پروردگارا سارنٕے مسلمانن یِم مختلف بیمارن ہٕنٛدۍ شکار، تِمن سارنٕے کر شفا عطا۔ بیٚیہِ چھُ 6 مارچ آسہِ اکھ بلڈ کیمپ GMC Anant ناگ کہِ اہتمام، یہِ آسہِ کۄکرناگ تحصیلن کوٚرمُت۔ کیٛاہ حظ؟ کۄکرناگ تحصیلن۔ تہٕ اتہِ چھِ بلڈ کیمپ، یُس زن چھُ بلڈ ڈونیشن کیمپ، اتھ اندر کرن انشاءاللہ العزیز یِم یژھان آسن اتھ اندر شرکت کرٕنۍ، تِم کرن شرکت۔ رۄب کروٕ خیرس اندر جاے، برکتس اندر جاے۔ وآخر دعوانا ان الحمد للہ رب۔